وٲصفن جوہر اوصافن۔ چھُ تاج وٲصفن جوہر اوصاف۔ اسرارِ حق و سوی خزینہ دار سوی جامع جعفر علوم الہی۔ بوٗزِتھ پہن دب دِنہٕ ورٲے۔ کُن فکانے معنی کُن۔ پننہِ سلامتی خٲطرٕ بیٛاکھ سلام۔ اللهم صل على محمد وآل محمد۔ کُن فغانے۔ معنی کُن فغانے۔ جناب فاطمہ زہرا سلام اللہ علیہا سارنٕے دِیا دُنیا۔ آمین۔ یا اللہ، واسطہٕ چھِ فاطمہ زہرا سلام اللہ علیہا سُنٛد گرٕ چھِ شفیع تہٕ وسیلہٕ، سٲنۍ گرٕ کر دیٖن دُنیا آباد۔ آمین۔ خدایا، شفیع تہٕ وسیلہٕ چھے حضرت فاطمہ سلام اللہ علیہا۔ سٲنۍ یہِ عمل، یہِ عبادت، یہِ ودُن پشُن، یہِ عزا کر قبول۔ آمین۔ یہِ ما ہُنال واتناو بر تربت سید الشہداء۔ آمین۔ یوٗت کال أسۍ قید حیاتس منٛز چھِ، خدایا، کم از کم اکہِ لٹہِ کر زیارت کربلا نصیب۔ آمین۔ بعد از مرگ کر شفاعت شاہ کربلا نصیب۔ آمین۔ صلوات بر محمد۔ اللهم صل على محمد وآل محمد۔ سۄے جامع جعفر علومی الہی۔ یِتھے پٲٹھۍ یہِ کُن فغانے معنی کُن۔ جُز تمیُک جعفر جامع کون و مکانے کون۔ تۄہہِ منٛز سٲری زانان اکثر و بیشتر زِ ییٚمہِ مضموٗنُک ناو چھُ مضموٗنِ جعفر جامع۔ تہٕ ییٚمیُک مصنف تخلیٖق کار چھِ پانہٕ حضرت مرزا ابو القاسم علیہ الرحمہ و رضوان۔ اللہ تعالیٰ کٔرِنَس سانٮ۪ن اسلافن اولادن سان غریقِ بحرِ رحمت۔ آمین۔ ییٚلہِ یِم پیچیدٕ لفظ آسن، ییٚلہِ پیچیدٕ موضوع آسن، ییٚتٮ۪ن بڑٮ۪ن بڑٮ۪ن علامن ہٕنٛز کمی پوٗرٕ ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ تہِ، بڑِ بٔڑۍ علامہٕ لگہن۔ تِمن پیچیدٕ موضوعن پٮ۪ٹھ وُترُن چھُ، یُس تتھ پٮ۪ٹھ وُتریو تہٕ مرثی خوٲنی کٔرٕن تہٕ لیٚچھِن تتھ پٮ۪ٹھ مرثیہ، تِم ٲسۍ مرزا ابو القاسم۔ چاہے سُہ جعفرس ہیوٗ اکھ پیچیدٕ تریٖن موضوع آسہِ، چاہے سُہ تنجیمس ہیوٗ پیچیدٕ تریٖن موضوع آسہِ، چاہے سُہ مضموٗنِ صرف و نحو ہیوٗ پیچیدٕ موضوع آسہِ، یا ٲسۍتن مضموٗنِ اجتہاد۔ یِمن پیچیدٕ اصطلاحن یِم اتھ پٮ۪ٹھ وکھنے کرٕنۍ تہٕ مصرٕ لیکھٕنۍ، واقعاً چھُ مرزا صٲبٕنۍ کٲم۔ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ یِموٕے سخت تریٖن لفظو، سخت تریٖن اصطلاحو تہٕ سخت تریٖن موضوع منٛز چھُ اکھ سخت تریٖن موضوع اکھ، یتھ ونان چھِ جیم فے رے جفت۔ یتھ منٛز مسلکی اختلاف چھُ یہِ زِ اہلِ تسنن تہِ چھِ امہِ کتھِ ہٕنٛدۍ قٲیل زِ یہِ علم چھُ تھنہٕ پیومُت از اہلِ بیت۔ اہلِ تشیع گٔے ٲستھٕے زِ یہِ علم درٛاو اہلِ بیتو نِش نوٚن، یتھ ونان چھِ علمِ جبر۔ بس اکھ معموٗلی خاکہٕ کرٕ تُہنٛدِس خدمتس منٛز پیش تہٕ مرثی پکناوو برونٛہہ۔ جفر کیٛاہ گوٚو؟ لیکھن وٲلۍ لیکھان تہٕ ونن وٲلۍ ونان، علمِ جفر گوٚو سُہ اکھ علم، ییٚمِس انسانس علمِ جفرس پٮ۪ٹھ دسترس حٲصِل آسہِ، سُہ ہیٚکہِ علمِ جفرس منٛز کانٛہہ تہِ سوال ترٛٲوِتھ، تَمہِ سوالُک ہیٚکہِ تٔمِس جواب نیٖرِتھ۔ یا یِم زن پیشن گویی کران چھِ لُکھ، پیشن گویی کرن وٲلۍ پیشن گویی کران چھِ، آیندٕ ؤریس منٛز کیُتھ موسم آسہِ، آیندٕ ؤریس منٛز کم حالات بنن، تِم تہِ چھِ کُنہِ کُنہِ اعتبارٕ کسی حد تک چھِ تِم تہِ علمِ جفرس مدد ہٮ۪وان۔ وۄنۍ وٕچھو وجہ تسمیہ۔ وجہ تسمیہ مطلب گوٚو اتھ علمس کیازِ پیوٚو ناو جفر، بدل علم کیازِ ووٚنہس؟ حضرت کاشف البرنی رحمۃ اللہ علیہ، اہل تسنن ہُنٛد اکھ سرکردہ عالم اکھ۔ حضرت کاشف البرنی لیکھان جفر، جفر ہسا چھِ اصلی ونان عربی پٲٹھۍ ژھاوٕلۍ بچس۔ تٔمِس ژھاوجہِ بچس ییٚمۍ وۄنۍ کھیوٚن چیوٚن آسہِ ترٛوومُت، دۄد چیوٚن آسہِ ترٛوومُت، وۄنۍ آسہِ ہٮ۪وان رس رس گاسس اوپ ژوپ کرُن، أمِس ونان چھِ جفرتُن یا جفرُن۔ یتھ علمس کیازِ پیوٚو ناو علمِ جفر؟ چونکہ ییٚلہِ ہسا الہام گیاو پیغمبر نازنین صلی اللہ علیہ وآلہ وسلمس یہِ علم، پیغمبر صٲبن تُل پانس سۭتۍ حضرت علی مرتضیٰ علیہ السلام۔ أکِس ژھاوٕلۍ کھیٚلِس منٛز وٲتۍ، تتہِ کوٚرُکھ انتخاب أکِس 4 رٮ۪تن ہٕنٛدِ ژھاوجہِ بچُک۔ یہِ کوٚرُکھ ذبح۔ تہٕ پیغمبر صٲب ٲسۍ فرماوان تہٕ مولا علی ٲسۍ اتھ ژھاوٕلۍ مُسلس پٮ۪ٹھ یہِ علمِ جفرٕچ ترکیب لیکھان۔ تَوے ووٚنُکھ اتھ ژھاوجہِ ہُنٛد علم یا علمِ جفر۔ مگر علماء اہل تشیع ونان علمِ جفرس پیوٚو جفر اَوٕ مۄکھٕ ناو، اَمِکۍ موجد چھِ حضرت امام جعفر صادق علیہ السلام۔ تہٕ کٲفی عرصس تام اوس اتھ علمس عربس منٛز علم الجعفر ونان۔ چونکہ موجد ٲسۍ امام صادق علیہ السلام، امام جعفر علیہ السلام۔ توے ٲسۍ کٲفی وقتس تام علم الجعفر، علم الجعفر ونان، علم جعفر۔ تہٕ کثرت استعمال سۭتۍ بنیو پتہٕ یہِ علمِ۔ صلوات۔ چاہے وۄنۍ اہل تسنن، اہل سنتن ہُنٛد چھُ صحیح یا اہل تشیع ہُنٛد چھُ صحیح، دۄنوٕنی صوٗرتن منٛز چھُ یہِ ثٲبت زِ یہِ علم چھُ از علومِ اہل بیت۔ تہٕ کِتھ پٲٹھۍ وَنان صاحبِ کلام، خدا تہٕ رسول کٔرنو دیٖن و دُنیا آباد۔ آمین۔ قلم تُلو۔ ؤنِو محفوظ، مضبوٗط۔ قلم تُلو، یاد یہِ محفوظ مضبوٗط۔ گوٚو تہنٛدے قلمرو، راتھ دۄہ قلم تہٕ لوح محفوظ منٛز روٗد۔ لوح و قلم راتھ دۄہ، یِم چھِ تیٚلہِ محفوظ، ییٚلہِ 14 معصوم علیہم السلام چھِ۔ یِتھ پٲٹھۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد حدیث چھُ، النجوم امان لأہل السماء، فإذا ذهبت النجوم ذهب أہل السماء۔ آسمانٕکۍ تارک چھِ آسمان والٮ۪ن ہٕنٛدِ خٲطرٕ امان۔ اگر آسمانس پٮ۪ٹھ سٲری تارک گژھن غٲب، آسمان وٲلۍ تہِ روزن نہٕ۔ مثال چھِ امِچ یِژھٕے، وأہل بیتی امان لأہل الارض، تہٕ میٲنۍ اہل بیت چھِ دُنیہکٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ امان۔ اگر میٲنۍ سٲری اہل بیت دُنیا منٛز درٛاے، نہ روزِ دُنیا، نہ روزن دُنیہٕکۍ۔ آز چھُ زٔمیٖن و زمان پکان، سورُے دُنیا تہِ، لوہ لگُن تہِ، اِنسان تہِ پکان، سورُے کینٛہہ۔ اَمیُک مطلب گوٚو، اہل البیتو منٛز چھُ کُس تام شخص وُنہِ زٔمیٖنَس پٮ۪ٹھ یِتھٲے تٔتھۍ صوٗرتَس منٛز موجوٗد، یَس ناو دِوان چھِ حضرت صاحب العصر۔ یِتھ پٲٹھۍ وَنان حضرت مرزا صٲب، اللہ تعالیٰ کٔرِنَس سانٮ۪ن اسلافن، ہٕنٛدٮ۪ن اسلافن سان غریقِ بحرِ رحمت۔ آمین۔ پرٛژھ سائلا امام جعفر صادقس، دب دِنہٕ ورٲے، یزدانے، تۄہے چھُ خاص یزدانے الہامِ یزدان۔ دُنیاہُک دستوٗر چھُ یی، قۄدرتُک قانوٗن چھُ یی، یُس چیٖز یوٗت کرٛش یی کرنہٕ، یُس چیٖز یوٗت دباونہٕ یی، سُہ چیٖز چھُ تیوٗتاہ زیادٕ ژھٹھ کڑان، اُبران تہٕ ژھٹھ کڑان۔ علوم اہل بیت آو وقتہٕ وقتہٕ کیو خلفاو، خلیفو تہٕ بادشاہن ہٕنٛدِ رٔنٛگۍ دباونٕچ کوٗشش کرنہٕ۔ مگر ییٖتۍ یِم دباونہٕ آیہِ، تیوٗت ژھٔٹ أمۍ علومن، أمۍ علمن مُشک دُنیہکٮ۪ن اطرافن تہٕ اکنافن۔ ییٚلہِ پتہٕ سنگیٖن تریٖن سوالہ یُتھ ہیوٗ آسان اوس، تیٚلہِ ٲسۍ دپان، اتھ نیرِ نہٕ اسہِ نِش جواب کینٛہہ، تُہۍ گٔژھِو سیوٚد اہل بیتن ہٕنٛدِس گرس منٛز، اہل بیتن ہٕنٛدِس برانٛدس پٮ۪ٹھ۔ یہِ ٲسۍ دُشمن تہِ اعتراف کران۔ ییٚمہِ ساتہٕ کٲنٛسہِ ہٕنٛدِ ٹیلنٹُک، کٲنٛسہِ ہٕنٛدِ خۄدا داد صلٲحیتُک، کٲنٛسہِ ہٕنٛدِ علمُک اعتراف تسٕنٛدِ دُشمن آسن کران، نہ سا عالم چھُ، مگر یہِ پیوٗنٛت چھُس غلط، یہِ پیوٗنٛت چھُ یِتھ پٲٹھۍ، مگر عالم زانُن گژھِ، یہِ چھِ کانٛہہ شخصیت۔ یِتھے پٲٹھۍ اگرچہِ قتل کٔرِکھ مسموم، مظلوم، قیدن منٛز، مگر علمُک اعتراف ٲسۍ کران سٲری، علم چھُ۔ ییٚلہِ پتہٕ یُتھ سوالہ اوسُکھ پٮ۪وان، گٔژھِو سیوٚدُے کوٚت؟ برانٛدس پٮ۪ٹھ اہلِ بیتن۔ پرٛژھِ سٲیلا امام جعفر صادقس، تۄہے چھُ خاص الہامِ یزدان۔ شخص اکھ آو، ابو بصیرہ ییٚمِس ناو اوس، یِہوٚے آو در خدمت حضرت امام جعفر۔ عرض کوٚرُن، یا امام، مےٚ حض چھُ اکھ سوال، مےٚ دیٖتو میٲنِس سوالس۔ کُس سوال چھُ یہِ؟ یا امام، کیٛاہ گوٚو جعفر تہٕ جانہِ ہے۔ ؤنۍ تو۔ جعفر کیٛاہ گوٚو، جامع کیٛاہ گوٚو یا امام؟ جعفر کتھ ونان، جامع کتھ ونان یا امام؟ علماء لیکھان زِ جعفر گٔے سۄ کتاب، خداوند کریمن حضرت آدمس پٮ۪ٹھ خاتمس تام یِم تہِ لُکھ کٔرۍ خلق، تِمن کیٛاہ ناو، تِمن کۄس خصلت، تِم کر مرن، تِم کر زین، تِم کوٗتاہ کھٮ۪ن چٮ۪ن، یہِ چھُ جعفر کتابہِ منٛز لیکھِتھ۔ تہٕ جامع گٔے سۄ کتاب، خداوند کریمن انسانو سوا ملائک تہٕ باقٕے مخلوق کۭژاہ کرن خلق، تِمن کۄس کٲم، تِمن کۄس خصلت، تِمن کۄس ذمہٕ دٲری، تہِ چھُ جعفر جامع کتابہِ منٛز لیکھِتھ۔ تہٕ یِم دۄنوَے کتابہٕ چھِ سینس منٛز، قلبس منٛز اہل بیت اطہار علیہ السلام۔ أکِس جایہِ اگر نہٕ اشتباہ گژھم، امام زین العابدین علیہ السلام یا نتہٕ امام صادق علیہ السلام فرماوان، لوٗکو، تُہۍ چھِوا ونان أسۍ تہِ چھِ یِمنٕے ہی؟ لوٗکو، تُہۍ چھِوا ونان أسۍ تہِ چھِ امامنٕے ہی، أسۍ تہِ چھِ یِمنٕے ہی، آلِ علیَن ہی؟ تُہۍ چھِو تِم لُکھ یِم پانس منٛز ترٛےٚ نجاست ہٮ۪تھ پکان چھِ، مگر أسۍ چھِ تِم یِہنٛدٮ۪ن سیٖنن أنٛدرۍ کِنۍ قرآن چہِ آیت چھِ لیکھِتھ۔ کِتھ پٲٹھۍ بناوا صاحبِ کلام؟ کیٛاہ فرمٲیش کٔرٕس واپس؟ کیٛاہ فرمووُس واپس حضرت امام جعفر صادق؟ کیٛاہ وَنان؟ مگر حرکتس منٛز وَن۔ تُہۍ چھِو بیٚیہِ زامنہٕ کران۔ فرمونس، ژےٚ ووٚنُتھ جعفر کیٛاہ گوٚو، جامع کیٛاہ گوٚو؟ اَسے خاص یِم زٕ کِتابہٕ لامعہ، زٕ کِتابہٕ لامعہ۔ اَسے خاص یِم زٕ کِتابہٕ۔ ذوالفقار صٲب، بہٕ چھُس ذرا کلس دود۔ دندس چھا دود؟ یہِ چھُ بوٚڑ دود۔ یہِ چھُ خطرناک مسلہٕ۔ دپان پرٛانہِ ہٕنٛز کتھ چھِ، دندس ٲسِن دگ، مگر یہِ چھُ ودناوان۔ چلو، اللہ تعالیٰ کٔرِنکھ شفایہِ کاملہ عطا۔ اَسے خاص یِم زٕ کِتابہٕ لامعہ، زٕ کِتابہٕ لامعہ، اَسے خاص یِم زٕ۔ ؤنِو زٕ وَنو، کم زٕ کِتابہٕ چھِ اَسہِ قلبس منٛز، سیٖنس منٛز خداوندِ کریٖمن نٲزِل کَرِمَژٕ؟ تِمن جعفر تہٕ جامع چھِ دپان، تِمن جعفر۔ یِم زٕ کِتابہٕ خۄدایَن سٲنِس قلبس منٛز نٲزِل کَرِ، تِمنٕے چھِ أکِس وَنان جعفر تہٕ بیٚیِس وَنان جعفر۔ اما بوز تہٕ بابا زٕ تہٕ زٕ۔ ظاہر تنزیل تہٕ باطن تنزیل۔ قرآن مجید گوٚو پیغمبر صٲبس نٲزِل، مگر ظاہراً نزول، ظاہراً گوٚو نٲزِل۔ یعنی آز چھُ پرٛٮ۪تھ گرس منٛز موجود، کانٛہہ تہِ چھُ یژھان تہٕ مُژران۔ مگر قرآن مجید سوا گٔے پیغمبر صٲبس کینٛہہ نزول، تِم ٲسۍ نہٕ ظٲہِر کینٛہہ، تِم ٲسۍ باطن۔ تِمن اوس نہٕ ہٮ۪کان پیغمبر صٲبس ورٲے بیٚیہِ کانٛہہ پٔرِتھ۔ امام صادق فرماوان، یہِ جعفر تہٕ جامع چھُ اسہِ، یہِ چھُنہٕ ظٲہِر تنزیل، چھُنہٕ یہِ۔ ظٲہِراً گوٚو نہٕ اسہِ پٮ۪ٹھ نٲزِل یہِ، یعنی یہِ چھُ سٲنِس قلبس منٛز، اسہِ ورٲے ہیٚکہِ نہٕ بیٚیہِ کانٛہہ پٔرِتھ۔ نزولس چھِ زٕ قٕسم، نزول تخلی تہٕ نزول تجلی۔ چھِ أسۍ پران أکِس مقامس پٮ۪ٹھ، حادی عشر کِس مقامس پٮ۪ٹھ۔ نزول تخلی تہٕ نزول تجلی۔ نزول تجلی مطلب گوٚو، اگر اکھ پرندٕ، اکھ بِچُر، اکھ ہٲر، اکھ کاو چھُ لنجہِ پٮ۪ٹھ، اکھ کاو چھُ لنجہِ پٮ۪ٹھ، أمۍ تُج وُپھ تہٕ یہِ بیوٗٹھ زٔمیٖنس پٮ۪ٹھ۔ أسۍ وَنو نزل الطیر، یہِ کاو گوٚو نٲزِل۔ کتہِ پٮ۪ٹھ گوٚو نٲزِل؟ لنجہِ پٮ۪ٹھ گوٚو زٔمیٖنس پٮ۪ٹھ نٲزِل۔ یہِ گوٚو نزول تخلی، یعنی ییٚلہِ یہِ لنجہِ پٮ۪ٹھ تھوٚد ووٚتھ تہٕ بیوٗٹھ زٔمیٖنس، وۄنۍ روٗد نہٕ یہِ لنجہِ پٮ۪ٹھ، وۄنۍ چھُ یہِ زٔمیٖنس پٮ۪ٹھ۔ یہِ گوٚو نزول تخلی۔ أکِس جایہِ کوٚر أمۍ خلا پٲدٕ، بیٚیِس جایہِ ووت۔ اَتھ وَنان نزول تخلی۔ قرآنُک نزول چھُنہٕ نزول تخلی کینٛہہ، یہِ چھُ نزول تجلی۔ یعنی اگر خداوندِ کریمس نِش من عند اللہ، خدایہِ سٕنٛدِس عندیتس منٛز قرآن درٛاو، تتہِ تہِ روٗد موجود۔ جناب اسرافیل سٕنٛدِس ڈیکس پٮ۪ٹھ تہِ روٗد موجود۔ تتہِ اسرافیل سٕنٛدِ ڈیکہٕ پٮ۪ٹھ ووٚتھ چشمِ جبرائیلس منٛز۔ خدایہِ سٕنٛدِس عندیتس منٛز تہِ روٗد موجود، اسرافیل سٕنٛدِس جبہتس پٮ۪ٹھ تہِ روٗد موجود، جبرائیل سٕنٛدٮ۪ن چشمن منٛز تہِ روٗد موجود۔ جبرائیل سٕنٛدیو چشمو پٮ۪ٹھ ووٚتھ علی قلب جبرائیل، جبرائیل سٕنٛدِس دِلس پٮ۪ٹھ بیوٗٹھ۔ اکھ روٗد ہُمن ترٛٮ۪ن جاین موجود قرآن، بیٚیہِ بیوٗٹھ جبرائیل سٕنٛدِس دِلس پٮ۪ٹھ۔ جبرائیل سٕنٛدِ دِلہٕ پٮ۪ٹھ ووٚتھ پیغمبر صٲبنِس قلبس منٛز گوٚو نٲزِل۔ اکھ روٗد ہُمن ژۄنوٕنی جاین موجود، بیٚیہِ گوٚو پیغمبر صٲبنِس قلبس پٮ۪ٹھ تہِ نٲزِل۔ پیغمبر صٲبنہِ قلبہٕ پٮ۪ٹھ ووٚتھ قرآن، پیغمبر صٲبنہِ زیٚوِ پٮ۪ٹھ بیوٗٹھ۔ اکھ روٗد ہُمن پانٛژن جاین موجود، بیٚیہِ بیوٗٹھ پیغمبر صٲبس۔ پیغمبر صٲبنہِ زیٚوِ پٮ۪ٹھ ووٚتھ، قلمس تہٕ کاغذس منٛز گوٚو پیوست۔ اکھ روٗد ہُمن شٮ۪ن جاین موجود، بیٚیہِ روٗد سٔتمہِ جایہِ تہِ۔ آز چھُ گرٕ گرٕ قرآن۔ تہٕ یِتھ پٲٹھۍ قرآنس چھُ نزول تجلی، یتھ جایہِ ووت، تتھ جایہِ ترٛووُن جلا، تتھ جایہِ ترٛووُن جلا، خلا کوٚرُن نہٕ کُنہِ جایہِ پٲدٕ۔ یعنی ہُتھ جایہِ گوٚو نٲزِل، ہُتہِ روٗد نہٕ وۄنۍ کِہیٖنۍ، تہٕ بۄن ووٚتھ تہِ گوٚو نہٕ کینٛہہ۔ تتھ نزول تجلی۔ یِتھے پٲٹھۍ چھُ اہلِ بیتن تہِ نزول تجلی۔ یِتھ پٲٹھۍ خدایہِ سٕنٛدِ عندیت منٛز درٛاے، یتھ مقامس پٮ۪ٹھ اہلِ بیت وٲتۍ، الی کوٚت تامتھ، زٔمیٖنس تام، تتھ مقامس پٮ۪ٹھ چھُ موجود۔ توے چھُ رسول رحمت صلی اللہ علیہ وآلہ وسلم ارشاد فرماوان، زٔمیٖن پٮ۪ٹھ عرشِ عظیمس تام کٔرۍ مےٚ ستھ پڑاو طے، ستن پڑاون رُکیوس تہٕ درٛاس بیٚیہِ، رُکیوس، درٛاس بیٚیہِ، رُکیوس، درٛاس بیٚیہِ۔ چونکہ یِمن ستوٕنی پڑاون پٮ۪ٹھ کوٚرُم ملاقات حضرت علی مرتضیٰ علیہ السلام۔ یِتھ پٲٹھۍ قرآن مجید ستن جاین روٗزِتھ بیٚیہِ ووت گرٕ گرٕ قرآن، ووت حض کِنہٕ نہ؟ سانٮ۪ن گرن منٛز چھُ موجود، پرٛٮ۪تھ گرس منٛز چھُ موجود، بیٚیہِ چھُ ہُمن ستن جاین تہِ موجود۔ یِتھے پٲٹھۍ حضرت علی علیہ السلام اکھ ہُمن ستن جاین تہِ موجود جناب علی۔ بیٚیہِ کوٚر 40 نفرو دعویٰ اکہِ دۄہ ماہِ مبارکس منٛز، اکھ ونان میانے گرِ کوٚرُن افطار، بیٛاکھ ونان۔ امیر المومنین سُنٛد ناو بیٛاکھ بُلند صلوات۔ بوزُتھ زٕ۔ وژھن آسمانو چھُنہٕ یِم کِتابہٕ وژھان۔ کتھ کتھ کِتابہِ؟ زان زُوان۔ زبور، تورات، فرقانے، انجیل تہٕ بیٚیہِ۔ تورات، زبور، انجیل تہٕ قرآن مجید۔ یِمن ژورن کِتابن کوٚر ترجمہٕ تہٕ تفسیٖر بٔڑۍ بابن حضرت علی مرتضیٰ۔ مگر ژورے کِتاب گٔے نہٕ آسمانہٕ نٲزِل کینٛہہ۔ ژورو کِتابو ورٲے گٔے 100 لۄکچہِ لۄکچہِ کِتابہٕ، یِمن ونان چھِ مصحف یا ونان چھِ صحیح۔ بیٚیہِ تِمن منٛز 100 صحائف باقٕے اسرارو باقٕے نہٕ آسان۔ مگر یِم 100 لۄکچہِ لۄکچہِ کِتابہٕ نٲزِل گٔے خۄداے سٕنٛدِ طرفہٕ پیغمبر اسلامس پٮ۪ٹھ، یِمو 100 کِتابو منٛز چھِ اکھ کِتاب عظیٖم تریٖن مصحف۔ باقین 99 مصحفن یُس تہِ نبی، ولی، وصی مُژراوِ تہٕ پرِ، مگر صرف نہٕ مصحف حضرت فاطمہ الزہرا۔ اتہِ چھِ سٲری نبی، ولی، وصی نامحرم۔ اگر محرم چھُ اتھ کِتابہِ کانٛہہ، 14 معصوم، 13 معصوم، کینٛہہ 14 فاطمہ زہرا۔ باقی سٲری نامحرم۔ یِتھ پٲٹھۍ خۄداوندِ کریٖمن خلق کوٚر حضرت آدم، جناب آدمس پیوٚو اکہِ دۄہ گُزر جنتہٕ مٔنٛزۍ۔ جنتس منٛز وٕچھِن پانٛژھ نوٗر پرٛزلان۔ پانٛژو نوٗرو منٛزٕ ژور نوٗر چھُ پننٮ۪ن أچھن وٕچھان حضرت آدم، مگر اکھ نوٗر چھُس نہٕ أچھن گُزرٲنی۔ آواز کٔر حضرت آدمن، دعا کوٚرُن، الٰہی، من ہذہ المجللہ؟ خدایا، مےٚ وَن تہٕ یہِ پردٕ دار نوٗر کُہُنٛد چھُ، یُس نہٕ میانٮ۪ن أچھن چھُ یِوٲنی اَتھِ؟ اللہ تعالیٰ سٕنٛز آواز آیَس، یا آدم، نکص رأسک وغمض عینیک ثم اسأل۔ یا آدم، گۄڈٕ ترٛاو پنُن سر بۄن، بیٚیہِ کر پننہِ أچھ بنٛد، پتہٕ کر مےٚ اتھ نوٗرس مُتعلق سوال، کیازِ یہِ چھُ نوٗرِ مُبارک حضرت فاطمہ۔ اتہِ چھِ سٲری نبی، ولی، وصی نامحرم اتھ نوٗرس۔ زٕ دۄہ مےٚ کُن تشریف، مےٚ کُن توجہ۔ یعنی ہنٛگہٕ منٛگہٕ یی نہٕ وننہٕ محشرس منٛز ؤٹِو أچھ سۭتۍ آیہِ فٲطمہ۔ اتھ منٛز چھِ سِرہا۔ کیٛاہ چھِس فرماوان حضرت امام جعفر صادق علیہ السلام؟ یِمو 100 کِتابو منٛز اکھ کِتاب، عظیٖم تریٖن کِتاب، تَلہٕ سا ؤنِو زٕ وَندو، سیوٚدُے ترٛٲوۍ زِ یَلہٕ۔ بیٚیہِ اَکھ کامٕے، بیٚیہِ اَکھ کامٕے۔ تِمن منٛز بیٚیہِ اَکھ کام، حضرت زہرا سُنٛد ناو۔ تِمن منٛز بیٚیہِ اَکھ کامٕے۔ مصحف فاطمہ بیٚیہِ اَکھ۔ تِمن منٛز بیٚیہِ اَکھ کام۔ مصحف فاطمہ بیٚیہِ اَکھ۔ وٕچھان سارے بجلی تھاوان یِتھَے پٲٹھۍ یَلہٕ۔ یہِ بٔڑ پیوٚٹ کم، بٔڑ گژھِ کم۔ آسہِ سُے کٔرِتھ آسہِ۔ بر شان امام زمان صلوات۔ یِمن منٛز مصحف فاطمہ بیٚیہِ اکھ کام۔ کِژھ کِتاب چھےٚ یہِ؟ قیامت تامٕے سورُے یہِ پننہِ اِمامن تہِ آسہِ کانٛہہ حُکُم دیُن۔ تِمن وٕچھِ أسۍ اِمامٕے حُکُم دِوان أسۍ۔ توٚتام روزو۔ محمد و آل محمد صلوات۔ معیار چھُنہٕ آسان یُتھُے۔ چلو، تُہنٛدِ خٲطرٕ وَسہٕ بیٚیہِ تہِ بہٕ وَنہٕ، بیٚیہِ تہِ بہٕ وَنہٕ۔ جناب زہرا کٔرِو دیٖن دُنیا آباد۔ یِمن وٕچھِ أسۍ اِمامٕے حُکُم دِوان أسۍ۔ توٚتام روزو حُکُم دِوان۔ تَلہٕ سا ؤنِو اِمام زمان سٕنٛدِ ناو۔ توٚتام روزو حُکُم دِوان۔ قٲیِم قیامٕے یوٚتام کرِ سون قٲیِم۔ بس، حضرت۔ نشست گزیر۔ ییٚلہِ امام جعفر صادق علیہ السلام ابو بصیرہس ترجمہٕ و تفسیر کوٚرُن سٲرسٕے۔ مطمئن گوٚو ابا بصیرہ۔ یہِ ابو بصیرہ پوٚک رژھِ ہنا برونٛٹھ۔ یا امام، اکھ ٲخری سوال تہٕ بس۔ امام دوٚپُس، ؤنِو۔ مےٚ چھُ بوٗزمُت 104 کِتاب۔ وۄژھ از آسمان۔ بس زٕ وَنو درس بِلکُل مُختصر۔ اما مصحف فاطمس کٔرۍتوم آگاہ، مےٚ کٔرۍتوم۔ اما مصحف فاطمس مےٚ کٔرۍتوم یا امام، مےٚ ؤنۍتو مصحف زہرا، یہِ کِتاب کیٛاہ چھِ؟ اَتھ کیٛازِ یوٗتاہ سِر؟ اَتھ کیٛازِ ییٖژاہ عظمت؟ یا تہٕ ووٚنُے مصحف زہرا چھِ کِتاب مُژرٲیِو یا امام، مےٚ ؤنِو اَمہِ کِتابہِ منٛز کینٛژھا۔ امام جعفر صادق علیہ السلامس پیوٚو یاد، دوٚپنس، زردیٛاو امام صادق۔ ابو بصیرہ، ژٕ بوزکھٕ مصحف زہرا؟ یا تہٕ چھُ سونٛچان امام، بہٕ وَنہٕ سُہ مصحف زہرا زِ ییٚمیُک جلد نارٕ سۭتۍ آو زالنہٕ۔ کِنہٕ بہٕ وَنَس یہِ کِتاب حضرت فاطمہ زہرا سٕنٛز کِتاب، جناب زہرا۔ کٲفِر اگر آسہٕ ہن مُخٲلِف کٲفِر، تیٚلہِ اوس نہٕ ملال۔ مگر بہٕ تہِ چھُ مُخٲلِف مُسلمانن ہُنٛد بوٚڑ بارٕ سرکردٕ، مُسلمانن ہُنٛد اعلیٰ تریٖن سرکردٕ۔ یہِ چھُ دُنیاہُک دستوٗر، کُس تہِ مذہب ٲسِن، اگر قضیہِ آسہِ، کیس آسہِ عدالتس منٛز، پتہٕ آسہِ جج واتان مُلزِمس رشتہٕ دار، تٔمِس چھُنہٕ یہِ جج یِوان تھاونہٕ کینٛہہ، برطرف، بدل اکھ جج تھٲیِو۔ واحد حضرت زہرا سلام اللہ علیہا یُتھُے مسجدِ منٛز دربار ژایہِ فاطمہ زہرا، نظر تُجن تھوٚد، اکھ قضیہِ ہٮ۪تھ آیہِ حضرت زہرا، باغہِ فدکُک قضیہِ۔ باغہِ فدکُک قضیہِ ہٮ۪تھ ژایہِ زہرا، یعنی باغہِ فدک۔ نظر تُج تھوٚد فاطمہ زہرا، اتہِ وُچھُن نہٕ جج، اتہِ وُچھُن نہٕ قٲضی سُے یُس مُلزِم چھُ۔ قٲضی، غٲصِب، مُلزِم۔ وَن تہٕ اتھ قضیس کیٛاہ؟ بیٚیہِ چھُ دُنیاہُک دستوٗر بیٛاکھ، ییٚمِس اتھِ کانٛہہ زٔمیٖن قبضس منٛز آسہِ، پتہٕ کرِ بیٛاکھ دوٚر دعویٰ، یہِ زٔمیٖن حض چھُ سون۔ تَمہِ وِزِ چھُ یِوان وننہٕ، گواہ کٔرِو تُہۍ پیش، یُس دعویٰ کرِ، نہ کہِ گواہ چھُ ہُمِس دِنۍ، ییٚمِس اتھِ زٔمیٖن چھُ، تٔمِس چھِنہٕ گواہ کرُن پیش۔ یہِ اصوٗل کیٛازِ بدلیو؟ جناب زہرا سٕنٛدِ وِزِ کیٛازِ بدلیو یہِ اصوٗل؟ دوٚپُس، یا زہرا، اَسہِ مون، باغہِ فدک چھُ چٲنِسٕے قبضس منٛز، مگر گواہ چھی ژےٚ کرٕنۍ۔ عزادارو، کلمہٕ گووَن چھُ قیامتس تام یہِ داغ۔ کیٛازِ؟ یِمو ودنو فاطمہ زہرا۔ ییٚلہِ گژھان، ییٚلہِ جناب زہرا ٲس پراران، آفتاب کر لوسہِ، یُتھُے لوسان اوس، نیران ٲس حضرت زہرا واپس رسول خداے سٕنٛزِ قبرِ پٮ۪ٹھ۔ ودان ٲس بابا۔ دۄکھلد کوٗر نہ چھِ یاوٕ۔ قبرِ منٛز نیر کوٗر لٔج یاو۔ پننہِ دِلُک دود باوان۔ کورِ مالٮ۪و ؤنِو نا مےٚ سۭتۍ۔ حضرت فاطمہ زہرا سٕنٛدِ روضس تام جناب زہرا سٕنٛدِ رحمہٕ۔ کیٛاہ ٲس ودان حضرت زہرا؟ قبرِ پٮ۪ٹھ واپس رسول خدایس، میٚژِ تل آرامٕے بابو ژےٚ ہیوٚت۔ ودنس دِیِو انصاف۔ بہٕ ونہٕ اکہِ لٹہِ، مگر ودنس دِیِو انصاف۔ 18 صفر پتہٕ کیٛاہ کیٛاہ وُچھ حضرت زہرا؟ ودنس دِیِو انصاف۔ کورِ مٲلۍ چھُ، کورِ مٲلِس رسول خداے سٕنٛدِ ناوٕ۔ میٚژِ تل آرامٕے بابو ژےٚ ہیوٚت۔ فاطمہ زہرا سٕنٛدِ ناوٕ یِم منٛدِ نٮ۪ن شامٕے مےٚ گوٚو۔ کُنہِ وَتہِ اَکُے آلوا دِتُم۔ میٚژِ تل آرامٕے ژےٚ ہیوٚت۔ تشریف کٔرِو، بہٕ وَنہٕ بیٚیہِ۔ فاطمہ زہرا سٕنٛدِ ناو۔ عزادارو، رِوایتن منٛز چھُ، ییٚلہِ تہِ أسۍ کانٛہہ درد پرو، کانٛہہ مُصیبت پرو، امام زمان چھُ آسان پرٛٮ۪تھ وِزِ پانہٕ تعزی دار، أسۍ چھِ آسان عزادار۔ مگر اَکُے مُصیبت چھُ سُہ، یتھ منٛز امام زمان تہِ عزادار، أسۍ تہِ عزادار۔ یہِ کُس مُصیبت؟ امام زمان چھِ ونان اتھ مُصیبتس منٛز، اتھ منٛز چھُس بہٕ تہِ تیُتھُے عزادار یُتھ ژٕ چھُکھ۔ کُس نا یا امام؟ دوٚپنس، ییٚلہِ پرکھ، بٔج دِژ فاطمہ زہرا۔ ییٚلہِ حضرت زہرا سُنٛد مُصیبت پرکھ، تیٚلہِ چھِ امام زمان وعدٕ کران، ژٕ تہِ آسکھ لیل کران، بہٕ تہِ آسکھ۔ ژٕ آسکھ خاک مٔلِتھ، بہٕ تہِ آسہٕ خاک مٔلِتھ۔ تیٚلہِ حض کورِ مالیو، تُہۍ ؤنِو نا مےٚ سۭتۍ رَس رَس۔ حضرت زہرا سٕنٛدِ ناوٕ، ژےٚ پتہٕ کیٛاہ کیٛاہ وُچھُم کوٗر لٲگِو۔ ژےٚ ہیوٚک خدایا، حضرت زہرا شیخ۔ أکیو بیمارو بیمار دارو۔ جناب زہرا سٕنٛدِ پاس، بیٚیہِ وَنہٕ۔ جناب زہرا سٕنٛدِ پاس، پرٛٮ۪تھ بیمارس کر شفایہِ کامل عطا۔ آمین۔ عزادارو، نتہٕ چھا یہِ دُنیاہُک دستوٗر؟ نتہٕ چھا یہِ دُنیاہُک دستوٗر؟ 18 ؤرِش کوٗر تُلیا آسہٕ۔ 18 ؤرِش کوٗر تُلیا آسہٕ۔ نہ آسہٕ ڈٔکھٕرۍ ڈٔکھٕرۍ پٔچ فاطمہ زہرا۔ اَکہِ لَٹہِ یاد کٔرِتھ جناب زہرا سُنٛد۔ بابو ژےٚ ہیوٚک۔ جناب زہرا دین۔ وۄنۍ جوان ودان۔ جناب زہرا دین۔ دپان یہِ شب چھُ لۄکٹٮ۪ن لۄکٹٮ۪ن معصومن کُن منسوٗخ۔ مگر معصومن ہٕنٛدِ خٲطرٕ کیٛاہ پرٕ ییٚمہِ کھۄتہٕ بہتر؟ حضرت زہرا ٲس دربار کُن نیران۔ جناب زینب ٲس لۄکٕٹ، امام حسین اوس لۄکُٹ۔ یِم ٲسِس یِوان، "دیدی، تۄہہِ کوٚت گژھُن؟" دوٚپنَس جناب زینبس، دوٚپنَس، "زینب، مےٚ چھُ اَژُن یَتھ دربارس منٛز، ییٚتہِ خلیفۃ المسلمین چھُ بِہِتھ۔ مےٚ چھُ أمِس حق منٛگُن، حضرت زہرا چھُ حق منٛگُن۔" جناب زینب ٲسٕس، "دیدی، مےٚ بوٗز، راتھ ٲسِو واریاہس وقتس اِستاد۔ کٲنٛسہِ ووٚن نہٕ یوکُن تھٲیِو تشریٖف، تُہۍ ٲسِو واریاہس وقتس اِستاد۔ پتہٕ ٲسِو گرا دٔچھُن کھۄر تُلان، ترٛاوان پتھر، کھووُر کھۄر تُلان، ترٛاوان پتھر۔" جناب زہراہس پیوٚو یاد، زینب، اگر مےٚ سٲری ونن ژٕ مہٕ وَن۔ زینب، اگر مےٚ سٲری ونن یِژھ کتھ، مگر ژٕ گژھکھ نہٕ یِژھ کتھ ونٕنۍ، کیازِ مےٚ چھُ روزُن أکسٕے دۄہس اِستاد۔ یا زینب، مےٚ چھُ یاد پٮ۪وان چون دربار۔ عزادارو، فاطمہ زہرا سٕنٛدِ ناوٕ اکھ اکھ نٔر تُلِتھ لیل کران جناب زہرا سٕنٛدِ ناوٕ۔ کیٛاہ ٲس قبرِ پٮ۪ٹھ ودان جناب زہرا؟ بابو ژےٚ ہیوٚک۔ ہاے، ہاے، ہاے۔ دَپان اَکہِ لَٹہِ وۄنۍ۔ ؤلِو کورِ مالیو۔ کورِ مول رسوٗلِ خۄدا کٔرِنو مےٚ سان پرٛٮ۪تھ کورِ مٲلِس شرمہِ رٲچھ۔ بابو مےٚ گوٚو۔ مےٚ دِژ معٲفی امام حسین پاک۔ مےٚ تَگہِ نہٕ وَنُن، مگر تۄہہِ تَگیو وَنُن حضرت زہرا سٕنٛدِ ناوٕ۔ ییٚتہِ چھے خۄدایا حضرت زہرا چھِ سانٮ۪ن مُشکِلن کر آسان۔ دُنیا حاجتا پننہِ جایہِ حضرت زہرا سٕنٛدِ پاس سانہِ حاجت کر روا۔ بابو ژےٚ ہیوٚت۔ رسول خدای میانہِ یہِ گٔے اکھ فاطمہ، یۄس 18 ؤرشی بابٕنۍ مرگن ٹۄکرٲو۔ بابنہِ مرگہٕ سۭتۍ ٹۄکہِ ہن حضرت زہرا ییٖژاہ کہِ، مگر غصبِ ولایت سۭتۍ ٹۄکہِ۔ ییٚلہِ وٕچھُن مولا علی گرِ بِہِتھ، ممبر تہٕ محراب نِش تھووُکھ محروم امیر المومنین۔ تٔمۍ ٹۄکرٲو حضرت زہرا۔ تٔمۍ ودنٲو حضرت زہرا۔ باغِ فدک ودنایہِ ہس نہٕ۔ بابُن مرگ ڈۄکرایہِ ہس نہٕ۔ مگر مولا سٕنٛز خلافت ڈۄکرٲو جناب زہرا۔ خلافت غصب، ممبر غصب، محراب غصب، امیر المومنین تھووُکھ یِمو نِش محروم۔ تٔمۍ ودنٲو حضرت زہرا۔ یہِ چھُ اصلی مُدعا۔ جناب زہرا دِنو جزا۔ عزادارو، بیٛاکھ فاطمہ پیٚیَم یاد۔ یہِ حضرت زہرا تہِ ٲس ودان بابس، سۄ فاطمہ تہِ ٲس ودان بابس۔ ہاے۔ مگر تٔمِس فاطمہ سٕنٛز تنہٲیی ٲس عجیٖب۔ سۄ ٲس فاطمہ مدیٖنس منٛز، سۄ ٲس بابن امام حسینن تھٲومٕژ مدیٖنسٕے منٛز۔ پانہٕ اوس بابہٕ درٛامُت کربلا۔ ییٚلہِ أمِس فاطمہ صغراہس، بیمار فاطمس لول اوس یِوان، یہِ ٲس گژھان رسوٗلِ خۄداے سٕنٛزِ قبرِ پٮ۪ٹھ۔ دَپان ٲسٕس، "بٔڈۍ بابا، بٔڈۍ بابا، مےٚ چھُ سورُے مالیُن درٛامُت گرِ۔ بٔڈۍ بابا، کانٛہہ معجزٕ ہاو۔ اَکہِ لَٹہِ ہاوتن مےٚ خوابسٕے منٛز علی اصغر بس۔" نتہٕ ٲس یِوان واپس حضرت بیمار فاطمہ، واتان ٲس أتھۍ مدیٖنہٕ چہِ وتہِ پٮ۪ٹھ، یپٲرۍ باب اوس درٛامُت کربلا۔ ودان اتھ مسافری کوٗر لٔجی گوٚو ہم ترٛٲوِتھ سوالس ٲینا۔ بابو لول میون ٲینا۔ کران یِم تُلن نرِ؟ کیٛاہ کران یہِ بیمار کوٗر امام حسینٕنۍ؟ میری ہے تہ کربلا۔ مےٚ سۭتۍ تہِ زار زارُن، بہٕ تہِ ہے سۄ زار زار۔ میری ہے تہ کربلا۔ کیٛاہ ٲس کران بیمار فاطمہ؟ اتھ مدیٖنہٕ چہِ وتہِ پٮ۪ٹھ۔ یِم تہِ وتہٕ گتہٕ، وتہٕ گتہٕ چھِ ونان وتہِ پتہٕ وٕنٮ۪ن۔ یِمن ٲس گژھان برونٛٹھ کُن بیمار۔ اگر حضرت زہران تُل، اگر حضرت زہران تُل 18 ؤرشے آسہٕ۔ مگر ییٚمۍ کورِ تُل تَمہِ کھۄتہٕ واریاہ کم۔ یِم تہِ وتہِ پتہٕ وٕنۍ، یِمن گژھان برونٛٹھ کُن۔ دپان چھکھ، ہیا، تُہۍ اگر کوفہٕ پٮ۪ٹھ ٲو، تۄہہِ ما وٕچھوُن بابہٕ امام حسین؟ تۄہہِ ما وٕچھوُن چچہِ بابہٕ حضرت عباس؟ تۄہہِ ما وٕچھوُن بوے علی اکبر؟ وۄنۍ چھُ رس رس تہٕ تھکھ۔ کیٛازِ وۄنۍ یُس یہِ مِصرٕ چھُ، یہِ چھُنہٕ دہان سۭتۍ وَنُن، یہِ چھُ دِلہٕ سۭتۍ وَنُن۔ اَمہِ مِصرٕچ دَگ کٔرۍزیو پنٛنِس دِلَس منٛز محسوٗس۔ پَتہٕ ؤنۍزیو کیٛاہ ٲس یہِ کوٗر کران؟ کران سلامے ٲس وَتہٕ گَتہٕ۔ مگر تیٚلہِ گٔژھ وَدنٕچ باکھا آسٕنۍ۔ وَدنٕچ باکھا گٔژھ آسٕنۍ۔ ٲس وَتہٕ گَتہٕ۔ زار زار وَدِ أمِس کورِ ہٕنٛدِ ناوٕ۔ بابہٕ ما آمٕے لِلہ ؤنِتھ۔ دپان لِلہ ؤنِتھ۔ بانو، تِم پھیرہن نہٕ وادس۔ تِمن چھُم آمُت بٔنِتھ کیٛاہ تام وۄتھان۔ وَنو۔ جناب زہرا دِیِو۔ حضرت زہرا کٔرنو یِم فریاد۔ جناب زہرا کٔرنو یِم بڑِ بڑِ وَدُن۔ أتھۍ وَتہِ پٮ۪ٹھ چھِ مدیٖنٕچ۔ دپان بٔج دٮ۪د حضرت اُمہِ سلمہ آیس۔ دوٚپنس، کوٗری، متہٕ وَد تہٕ وَدَے جانَے۔ کیٛازِ کوٗرۍ؟ یِم گرو آسان درٛامٕتۍ مُسافِر، تِمن پتہٕ وَدُن چھُنہٕ جانَے۔ بیمار کوٗر ؤژھٕس بٔج دٮ۪دی، ژٕ چھَکھ مےٚ تسلی دِوان ژھۄپہٕ۔ بجدیدی اکھ نصیحت کرٕ۔ بجدیدی چھے میٲنۍ وصیت۔ چھے میٲنۍ وصیت، مرے ییٚتھۍ وتہِ پٮ۪ٹھ۔ ژٕ سٲزم پانو۔ یتھ جایہِ ونہٕ ہا زٕ مِصرٕ۔ بجدیدی، میٲنۍ قبر بنٲوزِ یتھ مدیٖنہٕ چہِ وتہِ پٮ۪ٹھ۔ یپٲرۍ میون بابہٕ درٛامُت چھُ کربلا۔ أتھۍ وتہِ پٮ۪ٹھ بنٲوزِ میٲنۍ قبر۔ بجدیدی، ییٚلہِ بابہٕ واتٮ۪م، ییٚلہِ ییٚلہِ میون باب یی، وٕچھ کِتھ پٲٹھۍ ؤنِو۔ ییٚلہِ سُہ میٲنۍ قبر وٕچھِ مدیٖنہٕ چہِ وتہِ پٮ۪ٹھ، ژےٚ چھے نہٕ کتھ کرنٕچ ضروٗرت بجدیدی۔ میٲنِس بابس ترِ پانے فِکرِ۔ ساوانو، سُہ زانہِ بے کسن چھِ پٮ۪ٹھ۔ بجدیدی، ییٚلہِ بابہٕ واتٮ۪م ییٚلہِ۔ میٲنۍ قبر مدیٖنہٕ چہِ وتہِ پٮ۪ٹھ۔ تٔمِس ترِ پانے فِکرِ، سُہ زانہِ بٲے رژھن چھِ پٮ۪ٹھ۔ جناب زہرا کٔرِو کربلہٕ شامٕچ زیارت نصیب۔ ییٚلہِ سُہ میون بابہٕ یِیہِ اورٕ، یِیہِ میانہِ قبرِ پٮ۪ٹھ واتہِ۔ ییٚلہِ بیٚہم فاتحہ پرنہِ۔ توٚتام ؤنۍ زٮ۪س نہٕ کِہیٖنۍ۔ ییٚلہِ فاتحہ مۄکلایہِ، ژٕ گٔژھۍ برونٛٹھ کُن۔ دٔپۍ زٮ۪س، چانے وَتہٕ وٕچھان مۄیے فاطمہٕ جان۔ فاطمہٕ چانے وَتہٕ وٕچھان۔ ییٚلہِ بیٚہم فاتحہ چانے وَتہٕ وٕچھان۔ دَپہِ زٮ۪س مۄیے فاطمہٕ جان۔ یِم چھِ تِم ایام۔ ہے، بس لگے بلے۔ سُہ میون بابہٕ، ییٚلہِ بیٚہم فاتحہ۔ مۄیے فاطمہٕ جان۔ یِم چھِ تِم ایام، یِمن ایامن منٛز کرٛیکھ گٔے مدیٖنس۔ مدیٖنہٕ کیو لوٗکو، نٮ۪بر نیٖرِو، دپان آ، واپس چھِ آمٕژ حضرت زینب۔ مگر جناب زینب چھِنہٕ مانان مدیٖنہٕ اَژُن۔ حضرت زینب چھِ وَنان، بہٕ اَژٕ ہا مدیٖنہٕ۔ کیٛاہ ہٮ۪تھ اَژٕ مدیٖنہٕ؟ اگر یِمو سوال کوٚر، امام حسین کَتہِ، حضرت عباس کَتہِ، علی اکبر، بہٕ کُس جواب دِمہٕ؟ عزادارو، امام زین العابدین رکوع کٔر۔ جناب زہرا ہٲونو چشمو تِم مقام۔ حضرت زینب ؤژھ بۄن أکِس تھزرس پٮ۪ٹھ بِہِتھ۔ مدیٖنٕکۍ لُکھ آیہِ در خدمتِ امام زین العابدین۔ مےٚ دِژ یِمے فہرستس۔ دوٚپُس، مرگن چِلہ کوٚرُکھ آگہٕ سان۔ منزلہ پیوٚو کرٛوٗٹھ۔ تۄہہِ مرگن پَر واتان۔ جناب بیمارا، بیمار دارا، امام زین العابدین چھُ شفیع خدایا، پرٛٮ۪تھ بیمارس کر شفایہِ کامل عطا۔ منزلہ پیوٚو کرٛوٗٹھ، تۄہہِ مرگن پَر واتان۔ جناب زینب، حضرت ام کلثوم، یِمن چھُنہٕ کانٛہہ پرزناوان مدیٖنس منٛز۔ کیٛازِ؟ تِم آسہٕ دۄکھو۔